السلام علیکم، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو وارٕ وَتہِ اَصٕل پٲٹھۍ۔ أزیُک ویٖڈیو چھُ واریاہ خاص، کیٛازِکہِ یَتھ ویٖڈیووَس منٛز بَناوو أسۍ تُجہِ، تہٕ تَمہِ باپَتھ چھُ اَسہِ ییٚتٮ۪ن ماز نیُمُت، یُس زَن أسۍ وٕنکٮ۪ن لۄکٕٹۍ لۄکٕٹۍ پیٖس چھِ اَتھ کَران۔ تہٕ کیٛازِکہِ لۄکٕٹۍ لۄکٕٹۍ پیٖس چھِ اَمہِ موٗجوٗب اَتھ یِوان کَرنہٕ، کیٛازِکہِ یۄس تُج چھِ آسان، تَتھ منٛز چھِ لۄکٕٹۍ لۄکٕٹۍ پیٖسٕے یِوان تھاونہٕ، بوٚڑ ہیٚکِو نہٕ تُہۍ تھٲیِتھ، کیٛازِکہِ سُہ یی نہٕ اَصٕل پٲٹھۍ بٕزنہٕ کینٛہہ۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، یُس زَن یہِ ماز چھُ، اَتھ چھِ اَسہِ واریاہ چیٖز بیٚیہِ تہِ مِکٕس کَرٕنۍ۔ سٲری ڈِٹیل وَنہو تۄہہِ یَتھ ویٖڈیووَس منٛز۔ تُہۍ روٗزِو بٔنِتھ مےٚ سۭتۍ لاسٹَس تام۔ اَمہِ مٔزیٖد چھُ اَسہِ ییٚتٮ۪ن نیُمُت گٮ۪و، یُس زَن أسۍ لاسٹَس تُجَن پٮ۪ٹھ مَتھو، ییٚمہِ ساتہٕ أسۍ یِم نارَس پٮ۪ٹھ تھاوہوکھ۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ اَتھ ایڈ مصالہٕ۔ اَسہِ ترٛوو یَتھ ییٚتٮ۪ن مَرژٕوانٛگَن، بیٚیہِ ترٛوو اَسہِ اَتھ نوٗن، تہٕ بیٚیہِ ہیٚکِو تُہۍ بیٚیہِ کانٛہہ مصالہٕ ایڈ کٔرِتھ پنٛنہِ ٹیسٹ اکارڈِنٛگ۔ یہِ چھُ تۄہہِ پانَس تانی۔ تہٕ اَسہِ ترٛوو یِمَے زٕ مصالہٕ، تہٕ فی الحال کَرو أسۍ یہِ اَصٕل پٲٹھۍ اَتھٕ سۭتۍ مِکٕس۔ تہٕ مِکٕس کَرنہٕ پَتہٕ کَرو أسۍ کٲم، تَمہِ پَتہٕ ہاوہو تۄہہِ فٔردَر پرٛاسٮ۪س کیٛاہ چھُ کَرُن۔ مِکٕس کَرنہٕ باپَتھ ہیٚکِو تُہۍ اَتھَن منٛز گٕلاوٕز تہِ لٲگِتھ تہٕ اَصٕل پٲٹھۍ مِکٕس کَرُن، واریاہ اَصٕل پٲٹھۍ، تہٕ پَتہٕ تھاوُن 2-3 مِنٹَن یِتھَے کٔنۍ، یا ہیٚکِو تُہۍ 1-2 گھنٹَن تہِ یِتھَے کٔنۍ تھٲیِتھ، کیٛازِکہِ اَتھ چھُ واریاہ اَصٕل ٹیسٹ یِوان۔ یوٗتاہ ٹایم اگر تُہۍ یہِ 1-2 گھنٹَن تھٲیِو یِتھَے کٔنۍ، تَمہِ پَتہٕ کٔرِہُس، بَنٲیہُس تُجہِ۔ تہٕ اَمہِ پَتہٕ ہیٚکِو تُہۍ وٕچھِتھ، ییٚتٮ۪ن گوٚو اَسہِ بِلکُل تیار یہِ مصالہٕ مِکٕس کٔرِتھ۔ تہٕ ییٚتٮ۪ن چھِ اَسہِ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ سیٖکھ زٕ نِمٕتۍ، یِمو سۭتۍ زَن أسۍ اَتھ کٲم کَرو، یِم زَن تُجہِ چھِ، یِم لَگاوو أسۍ لاسٹَس أتھۍ منٛز۔ بیٚیہِ چھِ اَتھ ییٚتٮ۪ن نِمٕژ اِنٛگیٖٹھ، تہٕ اَتھ چھُ فی الحال نار ہیٚوراوُن۔ اَمہِ باپَتھ پیوٚو واریاہ جدوجہد کَرُن اَتھ نار ہیٚوراونہٕ باپَتھ، تہٕ فاینٔلی ہے اَتھ وۄنۍ نار، تہٕ اَتھ بَنَن ژِنہِ اَتھ زِنِس۔ تَمہِ پَتہٕ چھُ اَسہِ کٲم کَرٕنۍ، تَمہِ پَتہٕ چھُ اَسہِ اَتھ منٛز تُجہِ بَناونہِ۔ یُس زَن نار چھُ، اَتھ بَنَن ژِنہِ، تہٕ بِلکُل بَنے تَتھ ژِنہِ۔ تہٕ فی الحال چھِ أسۍ ییٚتٮ۪ن یہِ سیٖکھ نِوان، اَتھ منٛز چھُ یہِ ماز بَران، تاکہِ سٲنۍ یۄس زَن تُج چھِ، سۄ گژھِ اَصٕل پٲٹھۍ، یی سۄ بٕزنہٕ، اَصٕل پٲٹھۍ بَنہِ سۄ۔ اَمہِ پَتہٕ ہیٚکِو تُہۍ وٕچھِتھ، کِتھ کٔنۍ چھِ اَسہِ یِم لاگنہِ۔ زیادٕ تہِ چھَنہٕ أکسٕے منٛز لاگنہِ کینٛہہ، کَمٕے چھِ پانٛژھ، شےٚ، سَتھ، ٲٹھ تام لاگنہِ۔ تُہۍ چھُو پانَس تام، ییٖژاہ تُج تۄہہِ بٔڑ آسِوٕ، مطلب سیٖکھ بوٚڑ آسہِ، تیوٗتاہ چھُو تُہۍ تَتھ منٛز ترٛاوُن۔ تہٕ فی الحال چھِ أسۍ ییٚتٮ۪ن اَکھ تُج بَنٲومٕژ، تُہۍ ہیٚکِو وٕچھِتھ کۭژاہ اَصٕل، واریاہ مَزٕدار چھِ یہِ تُج بَنان۔ تہٕ بیٚیہِ چھِ واریاہ پَسنٛد تہِ یِوان کَرنہٕ، کیٛازِکہِ آز چھِ أسۍ ماز زیادٕ پرٛٮ۪فَر کَران کینٛہہ کھیوٚن۔ تہٕ اَمہِ موٗجوٗب چھُ تُہٕنٛدِ باپَتھ مےٚ یہِ ویٖڈیو اوٚنمُت، تاکہِ یُس تۄہہِ گَرَس منٛز ماز چھُ، تَتھ ہیٚکِو تُہۍ تُجہِ بَنٲیِتھ یا باقٕے باقٕے ڈِشِز تہِ ہیٚکِو تُہۍ تَتھ بَنٲیِتھ تہٕ تَمیُک لُطُف تُلِتھ۔ ییٚمہِ ساتہٕ أسۍ یِم تُجہِ چھِ بَناوان، اَمی ساتہٕ چھُ آسان اَتھ پٮ۪ٹھٕ کَنۍ گٮ۪و تہِ ترٛاوُن۔ تُہۍ چھُو پَنُن مرضی، تُہۍ کُس گٮ۪و ترٛٲیہُس، تہٕ سُہ پرٛاسٮ۪س چھُ اَتھ اَمی ساتہٕ گژھان۔ ییٚمہِ ساتہٕ تُہۍ یہِ بَناوان چھُو، تَمہِ ساتہٕ ہیٚکِو تُہۍ اَتھ ایڈ کٔرِتھ تیٖل تہِ، یہِ چھُ تۄہہِ پانَس تانی۔ تہٕ اَسہِ چھُنہٕ کوٚرمُت ییٚتٮ۪ن کینٛہہ، تہٕ مگر تُہۍ ہیٚکِو کٔرِتھ اَتھ تیٖل تہِ ایڈ۔ تہٕ تُہۍ ہیٚکِو وٕچھِتھ، کِتھ کٔنۍ چھِ وٕنکٮ۪ن یِم اَصٕل پٲٹھۍ تیار گژھان یِم تُجہِ، واریاہ مَزٕدار آسان۔ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ، کِتھ کٔنۍ گٔے سٲنۍ اَکھ تُج بِلکُل تیار۔ وۄنۍ چھُ اَتھ تھوڑا کَمٕے پرٛاسٮ۪س کَرُن۔ تہٕ ییٚمہِ ساتہٕ تُہۍ یِم تُجہِ چھِو بَناوان، تُہۍ چھِو اَتھَس کٮ۪تھ جِلدٕ وِلدٕ رَٹُن یا کانٛہہ بدل چیٖز، ییٚمہِ سۭتۍ تُہۍ اَتھ واو دِیِو، تاکہِ یُس زَن ژِنہِ چھِ، تِم زٮ۪وَن اَصٕل پٲٹھۍ تہٕ تُہٕنٛز یۄس تُج چھِ، سۄ گژھِ اَصٕل پٲٹھۍ تیار۔ تہٕ یہِ اوس میون اَکھ لۄکُٹ مۄکُٹ ویٖڈیو۔ مےٚ چھِ اُمید، تۄہہِ سارنٕے آسِوٕ یہِ پَسنٛد آمُت۔ اگر پَسنٛد آو، تیٚلہِ کٔرِو میٲنۍ چَنَل سَبسکرٛایب، بیٚیہِ کٔرِو فرٛٮ۪نٛڈَن سۭتۍ پنٛنٮ۪ن شِیَر یہِ ویٖڈیو، لایِک کٔرِو تہٕ کوٚمٮ۪نٛٹ کٔرِو۔ تیٖتِس کالَس بِہِو تُہۍ تہٕ أسۍ خۄدایَس حوال۔ دُعاہَن منٛز تھٲیزیو یاد۔ السلام علیکم۔